السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ کَرون پَنُن یہِ سبق آفژن ہُنٛد مُقابلہٕ پَکناوُن أسۍ برونٛٹھ۔ تُہۍ کھوٗلِو پننہِ کِتابہِ ہُنٛد پیج نمبر 71۔ آز پَرو أسۍ پیج نمبر 71 پٮ۪ٹھ، یُس زَن کہِ دوٚیِم پیراگراف چھُ۔ راتھ پَریو اَسہِ کہِ 8 اکتوبر 2005 عیسویَس منٛز یُس بُنیُل آو، تَمیُک مرکز اوس مظفر آباد۔ تَمہِ سۭتۍ گٔے اوٗڑی، کرنہ، وۄرمُت تہٕ باقٕے جایَن ساسہٕ بٔدۍ مکان تہٕ ہَتہٕ بٔدۍ لُکھ مارٕ۔ اَمہِ پَتہٕ چھُ وَنان، دَپان، اِنسان ہیٚکہِ نہٕ قۄدرٔتی آفت رُکٲوِتھ، چوٗنٛکہِ یُس یہِ بُنیُل وغیرہ چھُ، یہِ چھُ اَکھ قۄدرٔتی آفت اَکھ۔ اِنسان ہیٚکہِ نہٕ اَتھ پانہٕ سٹاپ کٔرِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ رُکٲوِتھ اَتھ کینٛہہ۔ سُہ ہیٚکہِ آفژن ہُنٛد اثر کم کرنہٕ خٲطرٕ کوٗشِش کٔرِتھ، بلکہِ یِمن آفژن ہُنٛد یُس زن کہِ اثر چھُ پٮ۪وان، یُس یِمن ہُنٛد نۄقصان چھُ گژھان، سُہ نۄقصان کم گژھُن، یِہُنٛد اثر کم گژھُن، تَمہِ خٲطرٕ ہیٚکہِ اکھ اِنسان کوٗشِش کٔرِتھ۔ آفت یِنہٕ پتہٕ یۄس حالت پٲدٕ سپدان چھِ، تَتھ سۭتۍ ہیٚکہِ مُقابلہٕ کٔرِتھ۔ ییٚلہِ آفت چھِ یِوان، تَمہِ پتہٕ یۄس کنڈِشن چھِ پٲدٕ گژھان، تَتھ کنڈِشن سۭتۍ ہیٚکہِ اکھ اِنسان مُقابلہٕ کٔرِتھ۔ آفت یِنہٕ پتہٕ چھےٚ کانٛہہ ژیر لاگنہٕ ورٲے بچاوٕچ کاروٲیی کرٕنۍ ضروٗری۔ ییٚلہِ آفت یِیہِ، اَمہِ پتہٕ یُس نۄقصان چھُ گژھان، تَمہِ پتہٕ چھُ ریسکیو آپریشن کرُن گۄڈٕنِچ کٲم تہٕ یہِ چھِ ضروٗری کٲم۔ آفژ منٛز ہٮ۪نہٕ آمتیو لوٗکو منٛز زِندٕ روٗدمٕتۍ نفر محفوٗظ جاین واتناوٕنۍ چھےٚ گۄڈٕنِچ کٲم۔ چوٗنٛکہِ ییٚلہِ کانٛہہ آفت یِیہِ، اَتھ منٛز یِم لوٗکھ بچن یا یِم لوٗکھ زخمی گژھن، تِم لوٗکھ کُنہِ محفوٗظ جایہِ تام واتناوٕنۍ، کُنہِ سیف جایہِ تام واتناوٕنۍ چھِ گۄڈٕنِچ کٲم۔ اَمہِ پتہٕ گژھِ راحت واتناونٕچ کٲم کرنہٕ یِنۍ۔ ییٚمہِ ساتہٕ یِم لوٗکھ أسۍ واتناووکھ کُنہِ سیف پلیسَس پٮ۪ٹھ، تَمہِ پتہٕ چھِ اَسہِ تِمن لُکن تام رِلیٖف واتناونٕچ کٲم کرٕنۍ۔ لوٗکن تام غذا، دوا تہٕ صاف چٮ۪نہٕ آب واتناوُن۔ یِمن لوٗکن تام گژھو أسۍ غذا واتناوُن، یِمن گژھو أسۍ دواہُک انتظام کرٕنۍ، صاف چٮ۪نہٕ آبُک انتظام یِہنٛدِ خٲطرٕ کرُن۔ یہِ چھُ اَمہِ پتٕچ کٲم۔ ساروی کھۄتہٕ اہم چھُ تِمن دِلاسہٕ مدارٕ کٔرِتھ حوصلہٕ دیُن، تہٕ بیٚیہِ گژھو یِمن لُکن گژھِ حوصلہٕ دیُن یُن کہِ یہِ چھُ سورُے اللہ تعالیٰ ہَس تام، یہِ چھُ تٔمۍ سٕنٛز مشیت، اَتھ منٛز یُس نۄقصان گوٚو، یہِ اوس تٔمۍ سٕنٛدِ طرفہٕ۔ کینٛہہ لوٗکھ چھِ سٮ۪ٹھاہ جلد بنٲوٕژ لدن مٔشراوان، چوٗنٛکہِ یِمن بٔنِتھ چھُ بِچارن یِوان یِمن آفژن منٛز۔ پتہٕ چھِ یِمن لوٗکن چھُنہٕ پتہٕ زیادٕ یاد تہِ یِوان تھاونہٕ کینٛہہ، یِمن چھِ جلدی ہٕنٛز، یِمن چھِ مٔشرٲیتھٕے پتہٕ گژھان۔ سۄ گٔے نہٕ مُروت، تِمن ہُنٛد گژھِ توٚتام خیال تھاونہٕ یُن، یوٚتام تِم پوٗرٕ پٲٹھۍ سنٛدارن۔ چوٗنٛکہِ أسۍ اگر یِمن لُکن اَمہِ ساتہٕ اکار بکار یِمو گۄڈٕنٮ۪تھ، پتہٕ گژھو نہٕ أسۍ یِم مٔشراوٕنۍ کینٛہہ جلدی۔ أسۍ گژھو نہٕ دَپٕنۍ کہِ سٲنۍ کٲم مۄکلے نہ، بلکہِ یوٚتامَتھ نہٕ یِم یہِ دَم سنٛدارن، یُس یِمن نۄقصان گوٚو، یُس یِمن مُصیٖبت آو، یوٚتام نہٕ اَمہِ منٛز یِم تھوڑا نٮ۪بر نیرن، توٚتام گژھو أسۍ یِہُنٛد خیال تھاوٕنۍ۔ یِم سارے کامہِ ہٮ۪کن نہٕ بے گنٛڈ پٲٹھۍ سپدِتھ، یِم گژھن نہٕ گژھنہِ بے گنٛڈ پٲٹھۍ کینٛہہ، بلکہِ گژھن یِم اکھ منظم طریٖقس منٛز گژھنہِ۔ یِمن کامٮ۪ن ہُنٛد گژھِ باضٲبطہٕ بندوبست سپدُن۔ آفت زدن مُروت تہٕ مدد کرن والٮ۪ن لُکن تہٕ حکوٗمتس گژھِ دوٚر رٲبطہٕ آسُن۔ یِم آفت زدن آسن مُروت کران، مدد کران، تِمن تہٕ بیٚیہِ یُس زن کہِ حکوٗمت آسہِ، یِمن گژھِ پانہٕ ؤنۍ آسُن اصل رٲبطہٕ، مضبوٗط رٲبطہٕ۔ حکوٗمتس پزِ آفت زدن نوِ سرٕ بساونہٕ خٲطرٕ تہِ آفژن ہُنٛد اثر کم کرنہٕ خٲطرٕ اکھ خاص فنڈ قٲیِم کرُن۔ تہٕ یِمن آفژن منٛز مکان وغیرہ ہُنٛد نۄقصان چھُ گژھان، پتہٕ یِہنٛدِ خٲطرٕ نوٚو بندوبست کرُن، یِمن نَیہِ سرٕ یِہنٛدِ خٲطرٕ بسن جاے ہُنٛد انتظام کرُن، اَمہِ خٲطرٕ پزِ حکوٗمتس تہِ اکھ خاص فنڈ قٲیِم کرُن، تہٕ اَمہِ سۭتۍ تہِ ہیٚکہِ یِمن آفژن ہُنٛد اثر کم گٔژھِتھ۔ واریاہ حکوٗمژو چھُ برونٛٹھٕے اَمیُک انتظام کوٚرمُت، واریاہن مُلکن منٛز یا واریاہن سٹیٹن منٛز چھُ یہِ چیٖز۔ آفت یِنہٕ سۭتۍ پٲدٕ سپدن والٮ۪ن حالاتن ہُنٛد مُقابلہٕ کرنٕچ عمل چھےٚ گاٹہٕ جار، ہمدردی، بوٚز شوٚژ تہٕ رٕژ تربیت منٛگان۔ چوٗنٛکہِ یۄس آفت یِنہٕ سۭتۍ کنڈِشن چھِ پٲدٕ گژھان، تِمن کنڈِشنن ہُنٛد مُقابلہٕ کرُن، دَپان یہِ چھِ دانٲیی ہٕنٛز کٲم۔ اَتھ منٛز گژھِ گاٹہٕ جٲری، دانٲیی آسٕنۍ، ہمدردی ہُنٛد جذبہٕ گژھِ آسُن، اَتھ سۭتۍ سۭتۍ گژھِ اَتھ منٛز رٕژ تربیت أکِس اِنسانَس آسٕنۍ۔ اَمہِ عملہِ ہُنٛد باضٲبطہٕ انتظام کرنَس چھِ ڈِزاسٹر مینجمنٹ وَنان۔ تہٕ ییٚلہِ اَمیُک باضٲبطہٕ انتظام گژھِ، منظم طریٖقَس منٛز ییٚمہِ ساتہٕ یہِ کٲم گژھِ، تَتھ چھِ وَنان ڈِزاسٹر مینجمنٹ۔ یہِ چھُ اکھ نوٚو مضموٗن، اکھ نوٚو سبجکٹ۔ سکوٗلن تہٕ کالجن منٛز یہِ مضموٗن پرناونُک چھُ سنٛز سپدان۔ تہٕ وٕنکیٚنس چھُ سکوٗلن تہٕ کالجن منٛز یہِ سبجکٹ پرناونُک انتظام سپدان، تیٲری سپدان۔ تہٕ واریاہن جاین چھُ یُس زَن کہِ ناینتھ کلاس پٮ۪ٹھ ہیوٚر کُن چھُ، تقریٖباً تقریٖباً سکوٗلَن منٛز اَکھ سبجَکٹ اَکھ یہِ ڈِزاسٹَر مَنیجمٮ۪نٛٹ۔ واریاہ حکوٗمژو چھِ ڈِزاسٹَر مَنیجمٮ۪نٛٹ محکمہٕ تہِ قٲیِم کٔرۍمٕتۍ۔ تہٕ واریاہَن جایَن چھُ حکوٗمتو تہِ اَکھ ڈِپاٹمٮ۪نٛٹ اَکھ بنوومُت، تَمیُک ناو تھوٚومُت ڈِزاسٹَر مَنیجمٮ۪نٛٹ۔ اِنسان گژھِ اِنسانَس بکار یُن، زُو زٲژَن سۭتۍ ہمدردی ورتاوُن۔ یُس اِنسان چھُ، یہِ گژھِ باقیَن اِنسانَن بکار یُن، یہِ گژھِ باقیَن یِم زَن کہِ زُو زٲژ چھِ، جانوَر چھِ یا باقٕے چھِ، تِمَن سۭتۍ تہِ گژھو أسۍ ہمدردی ورتاوٕنۍ۔ مُصیٖبت زدس گژھِ نہٕ پان پرژھیوٚن تہٕ بِدوٗن باسُن۔ ییٚمِس مُصیٖبت یِیہِ، تٔمِس گژھِ نہٕ پَنُن پان باسُن الگ کینٛہہ، تٔمِس گژھِ نہٕ پَنُن پان باسُن پرژھیوٚن کینٛہہ کہِ مےٚ چھُنہٕ پَتہٕ تہِ کٕہٕنۍ، برونٛٹھ تہِ کٕہٕنۍ، بلکہِ أمِس گژھِ باسُن کہِ نہ، اگر مےٚ مُصیٖبت آو، أسۍ سٲری اِنسان گژھو أمِس مدتہٕ خٲطرٕ تیار آسٕنۍ۔ أمِس گژھِ سون پان باسُن کہِ بِلکُل یہِ چھِ مےٚ پنٛنی فیملی۔ اللہ تعالیٰ ہَس گژھِ حوصلہٕ منٛگُن، وۄمید تہٕ ہٮ۪متھ گژھِ نہٕ ترٛاوٕنۍ۔ اَتھ سۭتۍ سۭتۍ گژھِ اللہ تعالیٰ ہَس کُن تہِ اِنسان رجوٗع کَرُن، تٔمِس تہِ گژھِ ہٮ۪متھ منٛگُن، حوصلہٕ منٛگُن کہِ وۄمید تہٕ ہٮ۪متھ گژھِ نہٕ ترٛاوٕنۍ۔ بیٚیہِ گژھِ نہٕ وۄمید اِنسان، یعنی کہِ ہوپ چھُ آسان، ہٮ۪متھ چھِ آسان، یہِ گژھِ نہٕ اِنسان ترٛٲوِتھ ژھٕنُن کینٛہہ، بلکہِ گژھِ ہٮ۪متھ کَرُن یِمَن چیٖزَن منٛز۔ یہِ گژھِ وۄمید تھاوُن اللہ تعالیٰ ہَس پٮ۪ٹھ کہِ اگر کانٛہہ مُصیٖبت یی تہِ، اَتھ منٛز تہِ آسہِ رٕژرٕے۔ بعضے چھُ آفژو وِزِ لۄکُٹ شُر بٔڑِس اِنسان سٕنٛدِ کھۄتہٕ بوٚڑ کارنامہٕ کٔرِتھ ہٮ۪کان۔ وٕچھنہٕ چھُ ییٚتہِ آمُت کہِ ییٚمہِ ساتہٕ کانٛہہ مُصیٖبت چھُ یِوان، کانٛہہ آفت چھِ یِوان، اَمہِ ساتہٕ اگرَے کانٛہہ لۄکُٹ شُر تہِ آسہِ، ییٚمہِ ساتہٕ یہِ اُمیدَس چھِ کٲم ہٮ۪وان، ییٚمہِ ساتہٕ یہِ اللہ تعالیٰ سٕنٛدِس بروسَس پٮ۪ٹھ چھِ کٲم کَران، ییٚمہِ ساتہٕ یہِ ہٮ۪مَتھ چھُ گنٛڈان، یہِ چھُ ہٮ۪کان أکِس بٔڑِس اِنسان سٕنٛدِ کھۄتہٕ تہِ اَکھ بوٚڑ کارنامہٕ اَنجام دِتھ۔ یہِ اوس اوٚتامَتھ یہِ سبق۔ مےٚ چھُ اُمید کہِ تۄہہِ آسہِ سَمٕجھ آمُت یہِ، اِنشاء اللہ۔ پَگاہ پَکو أسۍ اَمہِ برٛونٛہہ۔ توٚتام دِیِو اِجازت، بِہِو رۄبَس حوالہٕ۔